السلام عليكم ورحمة الله وبركاته. آز وچھو أسۍ کلاس تھٲڈ اِی وی ایس اکھ چپٹر یتھ ناو چھُ فلایِنگ ہاے. فلایِنگ ہاے گوٚو وُڈُن ہیوٚر وُڈُن. ہاے گوٚو واریاہ ہیوٚر, فلاے کَرُن گوٚو وُڈُن. اَسہِ چھُ وٕچھُن ییٚتہِ چھِ جانور کیٚنٛہہ دِتھ, یِم کیاہ چھِ پَنٕنِس بارَس منٛز وَنان. On my head I have a crest. All say I dance the best. Of my feathers I am proud. Before the rain I cry aloud. Dash. بۄن کَنۍ دِتھ ییٚمہِ سایڈُک جانوَر چھُ وَنان, دَپان میٲنِس کَلَس پٮ۪ٹھ چھُ اکھ تاج اکھ آسان. سٲری چھِ وَنان کہِ بہٕ چھُس نَژ, یُس بہٕ ڈانٕس کَران چھُس سُہ چھُ واریاہ اَصٕل آسان, بہٕ چھُس بیسٹ ڈانٕس کَران. مےٚ چھِ پَنٕنٮ۪ن فیدٲرسَن, یِم مےٚ تیٖرٕ چھِ آسان خوٗبصوٗرت تیٖر, مےٚ چھِ یِمَن پٮ۪ٹھ فخر. بہٕ چھُس پرٛاوُڈ کَران فیٖل ییٚلہِ بہٕ یِم پَنٕنۍ یِم چھَس پَر وٕچھان, کیٛازِ مور یِم پنٛکھ چھِ آسان تِم چھِ واریاہ خوٗبصوٗرت آسان. بِفور دَ رین آی کرٛاے لاوُڈ, ییٚلہِ روٗد چھُ آسان پٮ۪نہٕ وول بہٕ چھَس واریاہ بَڑِ کرٛیک تَمہِ ساتہٕ دِوان. أمِس چھُ ناو پیٖکاک, ییٚلہِ لیوٚکھ اَسہِ اَتٮ۪ن پیٖکاک. Chicago more. Long and crooked is my tail. High up in the sky I sail. I pick and eat all the mice. The dash is what you call me. دَپان مےٚ چھُ گرٛوٗڈ زیٖٹھ ٹیل آسان, بہٕ چھُس سِکاے ہاے, بہٕ چھُس واریاہ ہیوٚر آسان وُڈان, آسمانَس پٮ۪ٹھ آسان وُڈان, سیل آسان کَران وُڈان وُڈان. آی پِک اینٛڈ ایٖٹ, بہٕ چھَس پِک کَران تُلان تہٕ بیٚیہِ کھٮ۪وان چھَس بہٕ تَمام گَگر مایِس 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 گٔے گَگر. دَ ڈیش اِز وَٹ یوٗ کال می, مےٚ کیٛاہ چھُ ناو یہِ تُہۍ وَنان, کیٛاہ تُہۍ کیٛاہ چھُو مےٚ وَنان. أسۍ چھِ وَنان أمِس کایٹ. کایٹ چھِ آسان پَکان ہیوٚر واریاہ, أمِس چھِ زٔمیٖن پٮ۪ٹھ, أمِس چھِ نظر آسان واریاہ تیل, چیٖل چھِ وَنان أمِس. تہٕ أسۍ چھِ وٕچھان, یہِ چھِ اگر یہِ واریاہ ہیوٚر تہِ آسہِ بۄن, کیٚنٛہہ موٚمُت جانوَر آسہِ لۄکُٹ یا کیٚنٛہہ آسہِ, تہٕ یہِ چھِ یِوان لۄکٹٮ۪ن کۄکَر پوٗتٮ۪ن چھِ یہِ نِوان, یہِ چھِ بۄنَے نِوان تُلِتھ. یہِ چھِ ہیوٚر آسان واریاہ, أمِس چھِ نظر واریاہ تیز آسان تہٕ یہِ چھِ وَسان تہٕ تُلان, یا گَگر وغیرہ چھِ آسان تِمَن تہِ چھِ یہِ کھٮ۪وان, تہٕ أمِس چھِ وَنان أسۍ کایٹ. پَتہٕ چھِ بیٛاکھ وَنان ماے فیدٲرٕس آر گرٛیٖن, ماے بیٖک اِز رٮ۪ڈ, گاوا اینٛڈ گرٛیٖن چِلی آی ایم فیڈ, آی لَو ٹُو کاپی پیٖپلٕز وایِس اینٛڈ کیٖپ میکِنٛگ اےٚ لاٹ آف نایِز. دَپان مےٚ چھِ فیدٲرٕس آسان گرٛیٖن, تیٖر چھِ مےٚ آسان گرٛیٖن کَلَر, تہٕ یُس مےٚ ژوٗنٛٹھ چھِ سُہ چھِ رٮ۪ڈ کَلَر, گاوا تہٕ گرٛیٖن چِلی نیٖل, گرٛیٖن چِلی گٔے نیٖل مَرژٕوانٛگَن, تہٕ گاوا کَتھ چھِ وَنان, گاوا چھِ وَنان اَمروٗدَس. اَمروٗد تہٕ گاوا, یہِ گرٛیٖن چِلی چھُس بہٕ کھٮ۪وان, گاوا تہٕ گرٛیٖن چِلی چھُس بہٕ کھٮ۪وان, تہٕ بیٚیہِ چھُس بہٕ کَران, مےٚ چھِ خۄش کَران, بہٕ چھُس لُکَن ہٕنٛز آواز کاپی کَران. تُہۍ چھِو نہ وَنان, أڑۍ چھِنہ وَنان توتہِ چھِ کَران کَتھ, کَتھ چھِنہٕ سُہ کَران کیٚنٛہہ, سُہ چھُ مِمِکری کَران اَکہِ حِساب, سُہ چھُ کاپی کَران اِنسان سٕنٛز آواز. اینٛڈ کیٖپ میکِنٛگ اےٚ لاٹ آف, بیٚیہِ چھِ واریاہ شور آسان کَران, سُہ چھُ آسان زیادٕ بول بوش کَران توت. تہٕ ڈیش پَتہٕ أمۍ سُنٛد ناو لیکھِتھ, اَتھ لیکھو أسۍ پیرٹ. پَتہٕ چھِ بیٛاکھ وَنان بٕلیک آر ماے فیدٲرٕس اینٛڈ بٕلیک اِز ماے ڈیش, کا کا آی ڈوٗ آل لانٛگ آل ڈے لانٛگ ڈیش. پَتہٕ دَپان بٕلیک آر ماے فیدٲرٕس, یِم تیٖر چھِ مےٚ تِم چھِ آسان بٕلیک, تہٕ ڈیش بٕلیک اِز ماے ڈیش. بیٚیہِ کیٛاہ چھِ بٕلیک آسان أمِس, أمِس چھِ ژوٗنٛٹھ, ژوٗنٛٹھ تہِ آسان بٕلیک یعنی بیٖک. کا کا آی ڈوٗ آل دَ لانٛگ, دۄہَس چھِ آسان یِم کَران کا کا, أمِس چھِ ناو کرٛو. یہِ چھِ أمۍ سٕنٛز شَکٕل تہِ اَتہِ بَنٲیِتھ, پیرَٹ سٕنٛز تہِ, کا یُس یہِ چھُ آسان کایٹ, سُہ چھُ یہِ کیٛاہ, بیٚیہِ چھُ پیٖکاک.